من ذا الذي يقرض الله قرضا حسنا۔ یکدم آو صحابی، کُنیت ٲسٕس ابو الدحداح، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمووُن، تُہۍ چھِو منٛگان اللہ تعالیٰ سٕنٛدِ وتہِ منٛز قرض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُس، آ۔ مےٚ کیٛاہ دِیہِ اتھ بدل پروردگار؟ فرمووُس، جنتُک وعدٕ کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ دوٚپُن، تیٚلہِ بوٗزِو میون تہِ یورٕ۔ مےٚ چھُ 600 کُلۍ وول باغ قابلِ فصل یا رسول اللہ صلی اللہ علیہ وسلم، یہِ سورُے باغ چھُس بہٕ کران فی سبیل اللہ۔ خاندارنہِ سۭتۍ اوس مشورٕ وُنہِ کرنُے۔ سودا کوٚرُن باغُک تہٕ گوٚو پننہِ گرٕ واجنہِ نِش، پنُن عیال کڑُن نٮ۪بر۔ وۄنۍ روٗد نہٕ حق اَسہِ یتھ باغس اندر لسنُک تہٕ بسنُک۔ یہِ باغ کوٚر چٲنۍ خاوندن فی سبیل اللہ۔ خاندارِنۍ تہِ کیٛاہ ٲس پروردگارن کٔرمٕژ عطا۔ خاندارنہِ ووٚتھ اتھ سوداہس پٮ۪ٹھ چھے رٲضۍ، خاندارِنۍ رُت سودا چھُتھ کوٚرمُت میانہِ سرتاج۔ 600 کُلۍ قابلِ فصل۔ یہِ چھُنہٕ چون تہٕ میون باغ، 600 کُلۍ قابلِ فصل۔ سیزن اوس، بچہٕ ٲسۍ امیُک فصل تناول کران، کھٔزٕر تناول کران، بچن آو وننہٕ، گوٚبرو، اسہِ روٗد نہٕ باغس منٛز کھٮ۪نُک حق، یہِ باغ کوٚر تُہنٛدۍ ابا جانن فی سبیل اللہ۔ یُتُے یوت نہٕ کینٛہہ، از چھِ سٲری قرآنِ مجیدٕچ تلاوت کران۔ الحمدللہ۔ رب فرماوان ژوٗرمِس پارس اندر، لن تنالوا البر حتى تنفقوا مما تحبون وما تنفقوا من شيء فإن الله به عليم۔ وٲتِو نہٕ نیکی ہٕنٛدِس اعلیٰ درجس توٚتام، یوٚتام نہٕ پنُن ٹوٹھ چیٖز خرچٲیِو فی سبیل اللہ۔ یہِ کینٛژھا تُہۍ رب العالمین سٕنٛدِ وتہِ منٛز خرچاون وٲلۍ چھِو، تتھ چھُو زانان پروردگار، تتھ چھُو زانان ذاتِ ذوالجلال حضرت اللہ۔ تۄہہِ سارنٕے چھِ پتہ۔ یُتھُے آیتِ کریمہ نازل گٔے، تیُتھُے آو ابو طلحہ انصاری رضی اللہ تعالیٰ۔ مےٚ چھُ فلٲنۍ باغ ساروی کھۄتہٕ ٹوٹھ۔ اتھ باغس منٛز چھُ کِہُر تہِ، کِہُر تہِ۔ امہِ کِہرِچ تریش اوس منٛزٕ منٛز رسول اکرم صلی اللہ علیہ وسلم تہِ چٮ۪وان۔ فرمووُن، یہِ سورُے باغ چھُس بہٕ کران فی سبیل۔